पेश है गुड मॉर्निंग J&K। جو तूने अल्लाह से लौ लगाई तो दिल में खौफ ज़वाल कैसा, कि जिसकी कश्ती को थाम ले वो तो डूबने का ख्याल कैसा। रहीम वो है रहम भी उसका, अता भी उसकी, करम भी उसका। रहीम वो है रहम भी उसका, अता भी उसकी, करम भी उसका। ये तेरी शोहरत ये कामयाबी, तो इसमें तेरा कमाल कैसा। आप सभी दोस्तों का इस्तकबाल खैर मकदम प्रोग्राम गुड मॉर्निंग J&K के एक और नए ताज़ा शुमारे में। हमारी तरफ से प्यार, खुलूस, ताज़ीम और तकरीम भरा सलाम कबूल करें। और आज इस नए दिन, नई नशस्त में भी हमारे लबों पर हमारे देखने वालों के लिए, हमारे नाजरीन के लिए हस्ब मामूल वही दुआ कि आप लोग जहाँ कहीं भी रहें खुश व खुरम रहें, बसेहत व सलामत रहें, बखैर आफ़ियत रहें, ज़िंदगी के मामलात में रवां दवा रहें, ज़िंदगी की इस जद्दोजहद में सरगर्दा रहें और ज़िंदगी के तमाम इम्तहानात में कामयाब व कामरा रहें। नाज़रीन मोहतरम, आज इस प्रोग्राम में शर्फ़ मेज़बानी मुझे हासिल रहेगा। मैं काजी मोहम्मद अमार और मेरा साथ निभाएंगे आज अशफाक हाफिज़ी। अस्सलाम वालेकुम अशफाक, आप खैरियत से हैं? अल्हम्दुलिल्लाह, आप कैसे हैं? बस अल्हम्दुलिल्लाह। कैसे चल रहे मामलात? बहुत अच्छे और अल्हम्दुलिल्लाह बहुत खूब चल रहे हैं। चूँकि सर्दियाँ फिर से आने लगी, उसका एहसास जो है फिर से एक और बार लोगों को मिलने लगा। अप्रैल तो है, बाहर की आमद तो अच्छे से आई, गर्मियाँ भी हमने देखी, पर मौसम ने करवट ले ली तो सर्दियों के लुत्फ ले रहे। मौसम करवट लेता ही है। इन 2-3 महीने जो है ना, जब धूप निकलेगी तो तमाज़त का एहसास होता है, लेकिन जब मतलब अबर आलूद हो जाए तो फिर हल्की हल्की सर्दी का भी एहसास होता है। मुझे लगता है इसमें भी अपना एक लुत्फ है, मज़ा है इस मौसम में। और इस बार तो और ज़्यादा गिरावट देखने को मिलेगी। हालांकि महकमा मौसमियात की तरफ से वो तो हम बताएंगे अपने नाज़रीन को, लेकिन उसमें शायद 10 डिग्री तक कमी देखी जा सकती है। जी, दिन का दर्जा हरारत जो है 10 डिग्री तक गिर सकता है। बिल्कुल बिल्कुल। लेकिन रोज़ों के एतबार से देखें तो चूंकि गर्मियाँ ज़्यादा हों तो प्यास की शिद्दत का एहसास होता है, बेशक, और एक्सर्शन होता है, आप ज़्यादा पसीना आ जाए तो। लेकिन अल्लाह का करम है कि हमारे यहाँ जो ये मौसम है अल्लाह की इनायत है और एहसान है कि दोह कपूर शनियारा फिक्री शुनता इफ्तार ताइन नशो बछे लगा तो नशे त्रेशी लगा, ज़्यादा त्रेशी सतावा यूजुअली। बिल्कुल है, तो चाहिए तो उसमें अगर बछ लगे या त्रेश लगे सो ज़्यादा बेहतर। तो मगर यथ मौसमस मज चीज़ रोजान, खास तौर पर पे हल्का फुल्क दर्जा हरारत में जो गिरावट तथ मज ज़्यादा आसान बसान शख्स कि त्रेश लगान कहें या बछ या तिथ हालात गसान। बिल्कुल। मजीद क्या मौसम वही अपडेट पहुँचाते हैं अपने नाजरीन तक। खैर नाजरीन, आप लोगों तक पहुंचाते हैं सबसे पहले मौसम और शहरों का हाल चाल। और महकमा मौसमियात से जो आज हमें इतला मिली है उसके मुताबिक आज अभी बारिशों का जो सिलसिला है वो लगातार है, क्योंकि ऐन मौके पर ही जिस हिसाब से महकमा मौसमियात ने पेशन गोई की थी उसके हिसाब से बारिशें लगातार हो रही है। लेकिन ये बारिशें वक्तन फ़वक्तन होती रहेंगी, लगातार पूरे दिन नहीं चलेंगी, ये वक्फन हो जाएंगी। और उसके साथ साथ अगर आज के दर्ज हरारत की बात करें तो श्रीनगर में आज दिन का ज़्यादा से ज़्यादा दर्ज हरारत 22 डिग्री सेल्सियस और वहीं कम से कम
10 डिग्री सेल्सियस रहने की उम्मीद जताई गई है। उसके साथ साथ जम्मू की बात करें तो जम्मू में भी आज हल्की फुल्की बारिशें होने के इम्कानात है, मतलब वहां पर भी अबुल आरूद रहेगा। उसके साथ साथ आज जम्मू के दर्ज हरारत में 35 डिग्री सेल्सियस ज़्यादा से ज़्यादा और कम से कम 23 डिग्री सेल्सियस रहने की उम्मीद जताई गई है। ट्रैफिक के हवाले से आप लोगों को इतला दें कि आज श्रीनगर जम्मू कौमी शाहरा पर छोटी गाड़ियों को दोनों तरफ से चलने की इजाज़त मिली है, वहीं बड़ी गाड़ियों को जम्मू से श्रीनगर आने की इजाज़त मिली है। उसके साथ साथ श्रीनगर सोनमर्ग गुमरी रोड पर एक तरफा ट्रैफिक चल रहा है, वहां पर छोटी और बड़ी गाड़ियां एक तरफा चलेंगी। कारगिल से आज श्रीनगर आने की इजाज़त मिली है। मुगल रोड फिलहाल बंद ही पड़ा है। उसके साथ साथ आप लोगों के लिए हमेशा यही गुजारिश रहती है, यही इस्तदा रहती है कि जब भी आप रखते सफ़र बांधें तो ट्रैफिक कंट्रोल रूम से एक दफ़ा ज़रूर राबिता कायम करें। ट्रैफिक कंट्रोल रूम के नंबरात आपकी टेलीविजन स्क्रीन पर अभी दस्तियाब है और बाद में भी फ्लैश होते रहेंगे। जी अमर, बहुत शुक्रिया अशफाक अपडेट्स का, और ये भी हम अपने नाजरीन के गोश गुजार करते चलें। ये माह रमज़ान का आखिरी अशरा युस नजात फिन्नारि जहन्नम बिल्कुल अथ मज एहतिकाफ त लुक करान तो अथ अशरस इम्तियाज हासिल। सह गो ये जे सारी खुद अजीम तरीन रात, अफजल तरीन रात यथ लैलतुल कद्र वनान, सो अथ अशरस मज निहा थमच रब्बुल जलाल। बस कोशिश करन जे ठांडो सह रात, तथ रातस मज करो तिथ कन शब खानी यथ कन हुजूर पाक सल्लल्लाहु अलैहि वसल्लम ऐसे अहकामात फरमाए। बिल्कुल मोमिन तलाश मज यमन चीजन, मोमिनस गोड़े इंतजार के माह रमजान कर यह कहन रतन गोड़े इंतजारस, पत अम सात पत अशर पत अशर इंतजारस, पत आखिरी अशर अम सात ज्यादा पहन इंतजारस लगान कि वन मे सह मौक मे अल्लाह ताला दोपमत कि यथ रात मज मिली ऐ तूत अजर यूत न गुमान ती कहें, तवे अत तलाशस मज कि मे गई रात मिल। और बे मोमिन सद खतर पत जूं जूं पत माह रमजान आखिरी पयामस कुन वातान अम सद खतर बड़ यह कोफ दिलस मज कि माह रमजान अलविदा गसन वोल। अत मज अशफाक अख चीज यह यीत रात थवक अस खतर यस छारन तो गारन तो यम अत मज असरार रमूज यह बख्शिश रात बेसिकली, यह इबादतन हंद रात। लेकिन इबादत का हम ऐसे एहतमाम करें जो तरीका हमारे असलाफ ने, जो हुजूर पाक सल्लल्लाहु अलैहि वसल्लम ने, जो सहाबा ने अपनाया है, ताकि ये जो ज़्यादा से ज़्यादा फजीलत और बरकत है उसके हम हिस्सेदार बने, और उन तरीक़ों से इज्तनाब हम करें जिससे तमाम इबादत जो है ज़ाया हो जाती हैं। उसमें से सबसे एक नुक्ता ये है, हम जब इबादत करते हैं तो उसका महवर व मरकज़ जो है वो रब्बुल जलाल है, उसकी खुशनुदी हमें मकसूद है, उसकी रज़ा हमें मतलूब है। अगर इस इबादत के समंदर में एक बूंद भी रिया की गिरी तो ये इबादत सारी ज़ाया हो जाती है। हम देखते हैं माह रमज़ान में चूंकि सोशल मीडिया का ज़माना है, हमारे दोस्त अहबाब जो हैं डायरेक्टली और इनडायरेक्टली उनको चाहिए होती है वैलिडेशन दूसरों की, चाहे वो अगर किसी इबादत का एहतमाम कर रहे हैं, तहज्जुद पढ़ रहे हैं, या यूजुअली लोग तहज्जुद ते पढ़ान, नमाज 5 वक्त ते पढ़ान, तिलावत ते करान, डायरेक्टली और इनडायरेक्टली तिम यछान कि यह गस बेइज्जती अशफाक सबस ते गस पता लगन कि अमार सब यमन they will silently put a status to let you know about these things. मगर आत मज सिर्फ वैलिडेशन अस ज़रूरत हजरत अल्लाह सल्लल्लाहु जल्ल जलालहू। तो अगर तिहंज वैलिडेशन अस मिले, मोहर तस्दीक तिमन इबादतन पे रब सन्ज रब इलाही सन्ज मिले, तेल कस बेस वैलिडेशन हज जरूरत कहें। इसलिए पजन अस यम चीज़ों निश इज्तनाब कर, यह थोड़ा रियाकारी कुन गछान। मे यिथ कन गोड़े वोन कि रियाकारी अत मज अगर रत्ती बराबर ते शामिल गई अम सच इबादत सारी ज़ाय गछान। अल्लाह ताला दीन अस तौफीक जे इबादतन हुंद युस सही हकीकी रूह तो मकसद सो समझनुक तो पता तमी आई अमलावनुक। प्रोग्राम किस आगाज मज चूँकि अस वोन जे आज यह दोह शब कद्र किस इस्तकबालस, अस करो शब कद्र पे अख नज़म प्रोग्राम किस इब्तदासी मज पेश, तम पत करो पन्निस मेहमान सद मुलाकात। तो वुचान प्रोग्राम गुड मॉर्निंग जे.एन.के। तनी नूर की नूर फैला हुआ आज की रात है, चांदनी में है डूबे हुए दो जहां, चांदनी में है डूबे हुए दो जहां, कौन जलवा नुमाज की रात है।
عرش پر دوم ہے، فرش پر دوم ہے وہ بدبخت جو آج محروم ہے۔ عرش پر دوم ہے، فرش پر دوم ہے وہ بدبخت جو آج محروم ہے۔ پھر یہ آئے گی شب کس کو معلوم ہے، پھر یہ آئے گی شب کس کو معلوم ہے۔ عام لطف خدا آج کی رات ہے۔ مانگ لو مانگ لو چشم تر مانگ لو، درد دل اور حسن نظر مانگ لو۔ مانگ لو مانگ لو چشم تر مانگ لو، درد دل اور حسن نظر مانگ لو۔ کملی والے کی نگری میں گھر مانگ لو، کملی والے کی نگری میں گھر مانگ لو۔ مانگنے کا مزہ آج کی رات ہے۔ ابر رحمت ہے محفل پہ چھائے ہوئے، آسمان سے ملائک ہے آئے ہوئے۔ ابر رحمت ہے محفل پہ چھائے ہوئے، آسمان سے ملائک ہے آئے ہوئے۔ خود محمد ہے تشریف لائے ہوئے، خود محمد ہے تشریف لائے ہوئے۔ کس قدر جاں فضا آج کی رات ہے۔ مومنو آج گنجے سکھا لوٹ لو، لوٹ لو اے مریضو شفا لوٹ لو۔ مومنو آج گنجے سکھا لوٹ لو، لوٹ لو اے مریضو شفا لوٹ لو۔ آسیو رحمت مصطفیٰ لوٹ لو، آسیو رحمت مصطفیٰ لوٹ لو۔ باب رحمت کھلا آج کی رات ہے۔ سب کے دل کی تمنا ہے مدینے چلے، لوٹنے رحمتوں کے خزینے چلے۔ سب کے دل کی تمنا ہے مدینے چلے، لوٹنے رحمتوں کے خزینے چلے۔ سب کی جانب ہم سفینے چلے، سب کی جانب ہم سفینے چلے۔ میری سائم دعا آج کی رات ہے،
محفل پہ چادر تنہی نور کی، نور پھیلا ہوا آج کی رات ہے۔ مانگ لو چشم تر مانگ لو، درد دل اور حسن نظر مانگ لو، کملی والی کی نگری میں گھر مانگ لو، مانگنے کا مزہ آج کی رات ہے۔ جزاک اللہ، کیا خوبصورت نظم جو ہم نے پروگرام کے آغاز میں آپ تک پہنچائی۔ اللہ تعالیٰ کرے کہ باب رحمت اور یہ گنج سخا ہم پر بھی کھلے، آمین اور ہماری شفاعت، ہماری مغفرت بھی ہو۔ آمین۔ شب قدر، لیلۃ القدر کی قدر و منزلت کیا ہے، عظمت کیا ہے، فضیلت کیا ہے، یہ تو قرآن میں بیان کی گئی ہے اور احادیث اس سے بھرے پڑے ہیں، لیکن اصل بات یہ ہے کہ ہم کس طرح سے شب خوانی کا اہتمام کریں، کن عبادات کا اہتمام کریں، کن ذکر و اذکار کا اہتمام کریں، کون سی دعائیں مانگیں۔ یہ ساری چیزیں حضور پاک صلی اللہ علیہ وسلم نے پہلے ہی وضع کی ہوئی ہیں، ان کی وضاحت کی گئی ہے، اور پھر صحابہ نے بھی ہمیں ترغیب دی ہے کہ آیا آپ انفرادی طریقے سے شب خوانی کر رہے ہیں تو کیسے کریں گے، اجتماعی طریقے سے کر رہے ہیں تو کیسے کریں گے۔ اصل مقصد تو یہی ہے کہ اس رات ہمیں دھرنا دینا ہی ہے اور اپنے خالق کائنات کو منانا ہے، اس کی خوشنودی حاصل کرنی ہے، ان کی رضا حاصل کرنی ہے، اور یہ جو اس رات میں 1000 مہینوں سے زیادہ ثواب عبادت کا چھپا ہوا ہے، زیادہ سے زیادہ ہم اپنی جھولی میں سمیٹ لیں۔ یہی آج کی رات کا مقصد ہے، جس کا تعین کرنا ہمارا مقصود ہے۔ آج اس بات پہ، اس مقتدر اور محترم رات پہ بات کرنے کے لیے ایک بہت ہی معتبر دینی عالم ہمارے ساتھ تشریف فرما ہے، ڈاکٹر عبد المجید ندوی صاحب کا ہم پروگرام میں دل کی عمیق گہرائیوں سے استقبال اور خیر مقدم۔ آپ کا بہت بہت استقبال پروگرام میں۔ چونکہ اس سے پہلے بھی آپ تشریف آور ہو چکے ہیں اس پروگرام میں، لیکن آپ جب بھی آتے ہیں تو اپنی گفتگو سے ہمیں مستفید کرتے ہیں اور کچھ ایسے نکات ابھارتے ہیں جو کہ ہمارے ذہن میں نقش کر جاتے ہیں اور ہم ان کو ہمیشہ یاد رکھتے ہیں۔ میں چاہتا ہوں کہ آپ سے گفتگو کا آغاز، چونکہ اشفاق کو بھی اشتیاق ہے جو دینی عالم ہیں ان سے وہ گفتگو کریں، اور بہت ہی عقیدت مند یہ بھی خود ہیں، یہی آغاز کریں۔ بہت بہت شکریہ بھائی، چونکہ جب بھی ہمارے پروگرام میں کوئی بھی شخصیت آتی ہے تب ہمارے ناظرین کو ہمیں بھی اشتیاق رہتا ہے کہ وہ شخصیت کہاں سے آتی ہے، کیا ان کے بارے میں کرتے کیا ہے، ان کا جو بچپن ہے وغیرہ، یا ان کا مختصر تعارف وہ جاننے کی کوشش کرتے ہیں۔ تو آج بھی آپ سے پہلے یہی سوال رہے گا کہ آپ اپنا مختصر سا تعارف ہمارے ناظرین کو دیں۔ مختصر سا تعارف، بہت بہت شکریہ آپ لوگوں کا بھی۔ کاشر پٹی ہے کو اس کا بالکل کاشر پٹی کر مختصر تعارف اصل اس میون آبائی وطن سہ بارہمولہ، تو حفظ قرآن میں کورمت تتی ماشاء اللہ، کیا بات۔ تم پتن ست تعلیم پچمس میں دارالعلوم ندوۃ العلماء من، تت میں کورمت اختصاص تفسیرس مز، سپیشلائزیشن تت ونان۔ تم پتن کشمیر یونیورسٹی ہند اختتام گومت کشمیر یونیورسٹی میں، یہ میانہ تعلیمی ہند۔ حالانکہ اختتام چھنا زہین گژھان تو وۄنۍ گوٚو اکھ فارمل اختتام، رسمی طور اختتام، نت علم العلم من المہدی الی اللحد، نت علم ماجہ ہنز کھۄنہِ پٮ۪ٹھٕ تا قبرِ وسنس تام اختتام، علمک دروازٕ چھِنہٕ بند گژھان حظ کہیٖنۍ۔ تو یہ گوٚو میون بچپنُک سفر حظ مختصر۔ تو وٕنکٮ۪نس چھُس بہٕ قیام پذیٖر حظ گُلزار پورہ راول پورہ وانبل، تو أکِس کالجس منٛز یُس زن لا کالیج چھُ، تتہِ چھُس بہٕ وٕنکٮ۪نس بحثیت استاد کٲم کران حظ۔ چونکہ تہذ سپیشلائزیشن چھِ تفسیر، بالکل، تو أسۍ یژھو کہ قرآن کی روشنی میں اَسہِ ؤنۍتو یہ لیلۃ القدر کیا چھِ، امِچ عظمت، امِچ فضیلت کیا چھِ، تمہِ پتہٕ کرو أسۍ ہُمن باقٕے نکاتن پٮ۪ٹھ کتھ۔ لیلۃ القدر فضیلت برونٹھ کر بہٕ اکھ کیا چھِ ونان یہ حظ یہ اکھ شعر کر بہٕ پیش قرآن کریم حوالہ ضرور، تکیازِ سون دستور، سون قانون، سون رہبر، سون ضابطۂ حیات، سائیں زندگی صحیح رخ دن واجی کتاب چھ یہ، صحیح وتہِ پٮ۪ٹھ گامزن کرنٕچ کتاب، ہدایت۔ قرآن کریمس منٛز چھُ اللہ تعالیٰ پانہٕ ونان کتابن مبارکن، یہ ہسا چھِ مبارک کتاب، برکت واجن کتاب۔ ات سۭتۍ کیٛاہ چھُ سون سلوک، ات پٮ۪ٹھ
عملی اعتبار کیا گژھا أسۍ آسٕنۍ پرنہِ اعتبار اتھ اندر کوتاہ گژھِ اسہِ اندر یہِ سُہ تفقع آسُن یہِ سمجھنُک شعور آسُن مےٚ چھُ پیوان شعر اکھ یاد حظ امہِ کِتابہِ حوالہٕ کہِ پیوان تُلٕنۍ چھم مےٚ صبح و شامس ہزار رنجو علم خدایا پیوان تُلٕنۍ چھم مےٚ صبح و شامس ہزار رنجو علم خدایا شُبان اوسُس یِمن بہٕ شیرے تِمن بہٕ زیرے قدم خدایا شُبان اوسُس یِمن بہٕ شیرے تِمن بہٕ زیرے قدم خدایا گوٚو قرآن حوالہٕ وۄنۍ یِم پننِس موضوٗعس پٮ۪ٹھ کہِ شبِ قدر چھِ کیٛاہ شبِ قدرِ ہٕنٛز بہتریٖن عظمت چھِ پروردگارن پانے پانہٕ بیان کٔرمٕژ یتھ ما اسہِ وۄنۍ دلیٖل ژھانڈنٕچ ضروٗرتٕے چھنہٕ کِہیٖنۍ ییٚمہِ ساتہٕ أسۍ یہِ سورت القدر چھِ پران اتھ چھُ ناو تہِ سورت القدر سورت القدر چھُ ناو ژارنہٕ آمُت اتھ امے سورہ مبارکہ منٛز اتھ سورہ شریٖفس منٛز چھُ لفظِ قدر 3 پھِرِ استعمال گژھان انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر لیلۃ القدر خیر من الف شہر گوٚو ییٚمہِ سورہ شریٖفُک ناوٕے چھُ قدر قدر چھِ ونان عظمتس شرفس بالکل بٔڑ رات چھِ یہِ چھِ عظمت واجیٚنۍ رات شرفہٕ واجیٚنۍ رات گویا اللہ تعالیٰ چھُ پانے ونان انا انزلناہ فی لیلۃ القدر بے شک مےٚ ہسا کوٚر قرآنِ مجیٖد نٲزِل شبِ قدرِ ہٕنٛزِ رٲژ منٛز کیا بات یہ بھی ایک اور امتیاز اکھ چھِ پنٕنۍ فضیلت اتھ قدرُک مطلب گوٚو شرف عزت تھزر بجر بیاکھ چھُ شرف مِلان قرآن کہِ حوالہٕ وہ شبِ قدرِ ہٕنٛدِ ذٔریعہٕ قرآنِ مجیٖدس تھزر میلن یا قرآن کہِ ذٔریعہٕ شبِ قدرِ تھزر میلن دونوں چیٖز دۄشوے چیٖز چھِ شرفہٕ وٲلۍ دۄشوے چیٖز چھِ عظمت وٲلۍ یُس انسٲنیت بٹکیمٕژ ٲس تس آو زندگی ہُنٛد دستوٗر دِنہٕ آ جاؤ راستے پہ یہ آپ کا دستور ہے زندگی گزارنُک یُس تۄہہِ نُسخہٕ چھُ یتھ دُنیاہس منٛز سُہ چھُ یِہے شبِ قدرِ منٛز اسہِ نٲزِل کوٚرمُت قرآن کِس صوٗرتس منٛز گوٚو قرآن تہِ عظمت وول یُس اتھ رٲژ منٛز نٲزِل گوٚو رات تہِ عظمت واجیٚنۍ امہِ کھۄتہٕ کیٛاہ بجر ہیٚکہِ کُنہِ رٲژ ٲسِتھ امہِ کھۄتہٕ ہیٚکہِ نہٕ کانٛہہ بجر ٲسِتھ اور یہِ بجر چھُ پروردگارن پانے بیان کوٚرمُت یِمن عرفی الفاظن منٛز قرآنِ شریٖف چھِ مطلب 3ہمہِ سِپارِ منٛز مےٚ ہسا کوٚر یہِ قرآن شبِ قدرِ منٛز نٲزِل گوٚو اکھ بجر انا انزلناہ فی لیلۃ القدر پتہٕ چھُ ونان اللہ تعالیٰ وما ادراک ما لیلۃ القدر عربیس پٮ۪ٹھ اگر اسہِ دسترس آسہِ تہٕ مےٚ چھُ باسان أسۍ دِمو پننٮ۪ن ناظریٖنن آز اُبھاروکھ أسۍ نہ باقین زبانن سۭتۍ سۭتۍ پزِ اسہِ یہِ پروردگار سُنٛد کلام یُس عربی پٲٹھۍ چھُ یہِ پروردگار سُنٛد کلام سمجھن خٲطرٕ سۄ زبان تہِ پزِ اسہِ حٲصِل کرٕنۍ سُہ تہِ ہیٚچھِنۍ أسۍ چھِ مطلب کۭژاہ کوٗشش کران أکِس انسان سٕنٛز زبان سمجھن خٲطرٕ چھِ أسۍ پران مثال کے طور پر گرامر چھِ پران استادن نِش چھِ گژھان کوچنگ سینٹر چھِ گژھان سُہ چھِ انسان سٕنٛز زبان آسان آ بالکل یُس زن وۄنۍ پٔٹھمہِ سُنٛد کلام چھُ تمہِ خٲطرٕ اگر بہٕ زبان ہیٚچھاو مےٚ ترے فکری پروردگار کیٛاہ کلام چھُ وما ادراک ما لیلۃ القدر تۄہہِ کیٛاہ چھُ پتہ یا رسول اللہ صلی اللہ علیہ وسلم یہِ لیلۃ القدر کیٛاہ چیٖز چھُ اتھ چھُ سوالس ما یہِ چھُ سوال سوالیہ جملہ تُہۍ کُس چیٖز زانرایو یا رسول اللہ صلی اللہ علیہ وسلم یہِ شبِ قدر چھُ کیٛاہ چیٖز سوالیہ مگر اتھ ما چھِ عظمت چھُپِتھ اتھ سوالس منٛز یِتھ کٔنۍ أسۍ کٲشِر پٲٹھۍ چھِ کُنہِ ساتہٕ کٲنٛسہِ ونان تۄہہِ کیٛاہ پتہ چھُو یہِ کیٛاہ چیٖز چھُ چھُنہٕ حظ ونان بیان کرٕنۍ تتہِ چھِ أسۍ ونان کٲشِر پٲٹھۍ آ بالکل تۄہہِ کیٛاہ پتہ چھُو یہِ کیٛاہ چیٖز چھُ یہِ کیٛاہ چیٖز چھُ یِتھے کٔنۍ چھِ ونو تُہۍ کُس زٲنراوِ یہِ شبِ قدر یہِ شبِ قدر چھِ کیٛاہ تمہِ پتہٕ وٕچھو گوٚو شبِ قدرِ ہٕنٛز عظمت یہِ اُسلوٗب گۄڈٕنیُک یہِ قرآن کوٚر مےٚ اتھ منٛز نٲزِل یہِ تہِ اکھ عظمت دوٚیِم چیٖز تُہۍ کیٛاہ چھُو زانان یا تُہۍ کُس زانان شبِ قدر کیٛاہ چھِ أتی چھُ دِوان اللہ تعالیٰ جواب حظ پانے شبِ قدرِ ہُنٛد کہ اس کی عظمت میں ہی بیان کروں گا یہ تھاوُکھ نہٕ پیغمبر صٲبس تانۍ وما ادراک ما لیلۃ القدر لیلۃ القدر خیر من الف شہر لیلہ چھُ ونان عربی پٲٹھۍ راتس حظ قدر گٔے عظمت واجیٚنۍ
لَیلَةُ الْقَدْرِ خَیرٌ چھِ وَنان بہتر اور ییٚتہِ کرو خیرُن سُہ چھِ ترجم بہت بہتر بہترین بہتر بہترین رات چھُ لیلۃ القدر مقابلہٕ چھُ دۄن چیٖزن ییٚلہِ مقابلہٕ چھُ گژھان عربیَس منٛز تَتہِ چھُ اسمِ تفضیٖل پیٚوان استعمال کرُن حظ لہذا چھُ خیرُن ییٚتہِ آمُت وننہٕ لیلۃ القدر ہسا چھُ بہتر کمہِ نِش چھُ بہتر مِن الفِ شہر الفُن چھُ ونان عربی پٲٹھۍ ساسس شہر چھُ ونان عربی پٲٹھۍ رٮ۪تس 1,000 رٮ۪تھ کھۄتہٕ بہتر چھُ لیلۃ القدر یہ چھُ اللہ تعالیٰ پانے بیان کران شب قدرِ ہٕنٛز فضیلت وۄنۍ آسہِ تۄہہِ یہِ پوٗرٕ مےٚ باسان فکرِ توٚرمُت کہِ شب قدرِ ہٕنٛز عظمت چھِ کیٛاہ یُس رۄبن پانے چھُ قرآنِ مجیٖدس منٛز بیان کٔرمٕژ اتھ منٛز یُس یہِ نزوٗلُک نۄقطہٕ چھُنہ یِوان یہِ چھا پوٗرٕ قرآنِ مجیٖد کِنہٕ ابتدا گٔے نزوٗلٕچ اتھ یہِ چھِ نہ یہِ چھِ ابتدا گٔمٕژ نزوٗلٕچ حظ ماہ رمضانٕے اوس کہِ قرآنِ مجیٖدس گٔیہِ نزوٗلٕچ ابتدا لوح محفوظ پٮ۪ٹھ گوٚو آسمانہِ دُنیاہس پٮ۪ٹھ امہِ دۄہ بیک وقت قرآنِ مجیٖد نٲزِل تمہِ پتہٕ آسمانہِ دُنیا پٮ۪ٹھ یہِ ہسا یتھ دُنیاہس تانۍ تانۍ ییٚمہِ حسابہٕ ضروٗرت ٲس آسان تمہِ حسابہٕ اوس پروردِگار بذریعہ جبریٖل علیہ الصلوۃ والسلام رسوٗلِ پاک صلی اللہ علیہ وسلمن تانۍ یہِ قرآنِ شریٖف واتناوان یتھ متعلق تۄہہِ ژےٚ آسہِ کہِ 30 ؤرین گوٚو قرآنِ مجیٖد ییٚمہِ ساتہٕ مرحل واد ییٚمہِ ساتہٕ یِمن آیہِ کریٖمن یِمن ہدایتن ہٕنٛز ضروٗرت ٲس آسان معاشرس ٲس آسان ضروٗرت کُنہِ ساتہٕ پیغمبر صٲبس تسلیٖچ آسان ضروٗرت کُنہِ ساتہٕ کانٛہہ چیٖز حلال حرامُک اوس فرق کران تمہِ ساتہٕ اوس سُہ باسان کہِ یتھ سلسلس منٛز 30 ؤری لٔگۍ پتہٕ گوٚو 30 ؤرین منٛز قرآنِ مجیٖد کیٛاہ حظ چھِ ونان یہِ نٲزِل چونکہ مومن چھِ آسان انتظارس أتھۍ چیٖزس اَسہِ توٚر فکرِ کہِ شبِ قدرِ ہٕنٛز یہِ عظمت چھِ اللہ تعالیٰ اَسہِ قرآنس منٛز یِتھٕے پٲٹھۍ بیان کران پتہٕ چھِ یہِ مومن اتھ انتظارس آسان یہِ رات لبہٕ ہن بہٕ کِتھ پٲٹھۍ کرِ اکھ مومن اکھ کوٗشش اکھ یہِ رات لبنہٕ خٲطرٕ یہِ راتھ چھِ تِژھ راتھ حظ بہٕ کیٛاہ کرٕ بیان بہٕ چھُس اکھ طٲلبہِ علم سٲنۍ بٔڑۍ یِم علما چھِ بٔڑۍ بٔڑۍ سکالٲرٕس چھِ تِمو چھِ بیان کٔرمٕتۍ تِہنٛدۍ بیان چھِ پرٛٮ۪تھ کُنہِ جایہِ تۄہہِ میلان حقیٖقت بحیثیت طٲلبہِ علم کرٕ بہٕ کینٛہہ نُکات تۄہہِ برونٛہہ کنہِ بیان حظ یِم زن عربی علماہن ہٕنٛدۍ نُکات چھِ تِم کرٕ بہٕ بیان کہِ تۄہہِ کوٚروٕ سوال یہِ رات کِتھ کٔنۍ لبہِ آسہِ مگر اکھ چیٖز کرٕ بہٕ تمہِ برونٛٹھ عرض یہِ کہِ تنزل الملائکۃ والروح فیہا بإذن ربہم من کل امر سلام ہی حتی مطلع الفجر تتنزل یتھ رٲژ منٛز چھِ آسمان فرشتن ہُنٛد نزول سپدان اور حضرت جبریل امین علیہ الصلوۃ والسلام ہُنٛد نزول تہِ چھُ سپدان روح سے مراد حضرت جبریل یتھ زمینس پٮ۪ٹھ اللہ تعالیٰ سُنٛد تمام تِم حُکُم ہٮ۪تھ یِم پروردِگارن یتھ راتس منٛز کران تِم چھِ آسان فرشتن یِمو حوالہٕ کٔرمٕتۍ اور یہِ رات چھِ آسان طلوع فجرس تانۍ سلامتی ہی سلامتی یہِ رات کِتھ کٔنۍ میلہِ أکِس مومنس پوٗرٕ ؤرِیس چھُ انتظار آسان یِتھ کٔنۍ تۄہہِ گۄڈے عرض کوٚروٕ کہِ پوٗرٕ یہِ ہسا یہِ 10 رٮ۪تن چھُ آسان انتظارس منٛز کہِ مےٚ گوٚژھ ماہِ رمضان واتُن پتہٕ ماہِ رمضانس منٛز انتظار یہِ رات کِتھ کٔنۍ گژھِ دراصل چھِ یہِ رات تلاش کرٕنۍ دِلہٕ سۭتۍ یہِ آسہِ نوٚو نُقطہٕ تۄہہِ یہِ نُقطہٕ چھُ بیان کوٚرمُت حظ علی تنتاوی صٲب چھُ اکھ مصری اکھ عٲلِم چھِ تِم ونان شب قدر کو اگر آپ نے تلاش کرنا ہے شب قدر کو دل سے آپ تلاش کیجیے شب قدر کا تعلق جسم سے نہیں ہے شب قدر کا تعلق دل سے اسے دل نہیں ہنس گیا یہ کت کان کرو وہ تلاش یہ تلاش کرنے کے سلسلس میں رہنمائی کرمز جناب رسول کریم صلی اللہ علیہ وسلم کہ شب قدر کت کان کرو تو تلاش کر آسہِ کتھ راتس مز آسٮ۪س اتھ سلسلس منٛز چھِ واریاہ اقوال کہ شب قدر کر أڑۍ چھِ ونان پوٗرٕ رمضانس منٛز چھُ اکھ قول چھُ پوٗرٕ ؤرِیس چھُ اکھ قول چھُ کہ رمضانٕچ گۄڈنِچ رات چھِ اکھ قول چھُ پوٗرٕ رمضانس ژھٲنٛڈِو سا مگر صحیح قول چھِ یِہے کہ یُس یہِ شب قدر چھُ یہِ ٲسِو تُہۍ ژھانڈنٕچ کوٗشش کران گۄڈنٮ۪تھ گژھِ کوٗشش کرٕنۍ کہ پوٗرٕ ماہ رمضانس ژھانڈہاو یہِ رات بہٕ 10 رٮ۪تن ترٛوو آرام 10 رٮ۪تن چھُنہٕ مےٚ غالباً بہٕ چھُس نہٕ 10 رٮ۪تن تاجُد پران حظ فجرس مُشکِلی سان واتان اگر بہٕ قۄربٲنی دِمہٕ ہاو یتھ رٮ۪تس منٛز بہٕ آسہٕ ہا عشا پران پتہٕ آسہٕ ہاو آرام تراوان پتہٕ آسہٕ ہا پاسہِ ٲخرن وتھان
گو یہ اخ ترکیب اخ شب قدر یہ سا یہ لبنچ گو یہ نفر شبی مان عشا پور جماعت ست پتہ ووت پاس ٲخرن فجر پورن جماعت ست گو یہ ام سن یہ شب مجرا یہ حدیثو ست ثابت حظ کوشش گژھِ سٲنۍ آسٕنۍ کہ ماہ رمضانُک یُس گۄڈنیُک تٲریٖخ چھُ آسان أسۍ کَرہاو شب خٲنی اگر تہِ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ حظ کم سے کم منٛزٕ منٛزٕ آسہاو طاق روزان سارسی ماہ رمضانس بیدار شب بیداریا خۄدایس منٛگ منٛگ کران یہِ ما آسہِ شب قدر وۄنۍ اگر نہٕ تِتہِ کینٛہہ حظ تیٚلہِ چھُ ووٚنمُت رسوٗل کریم صلی اللہ علیہ وسلمو کہ تُہۍ ٲسِو سٲے شب قدر تلاش کران ماہ رمضان کٮ۪ن ٲخری دۄہن منٛز یتھ زن ٲخری عشر چھُ ونان عشر چھُ ونان دراصل عربی پٲٹھۍ گنتی حظ دہن عشرُن چھُنہ یہِ تھٲیزیو تُہۍ یاد یِتھ کٔنۍ یاد تھاوُن عشرُن ٲخری عشر آو عشرتُن گوٚو 10 کہ ٲخری عشرس منٛز ٲسِو تُہۍ یہِ شب قدر تلاش کران گوٚو اکھ روایت گٔے سٲری یِم 10 دۄہ کرو أسۍ کوٗشش بیاکھ روایت چھُ تحرو لیلۃ القدر فی الوتری کہ یِم ہسا ٲخری 10 دۄہ چھِ ٲخری 10 دۄہن منٛز یِم زن طاق رٲژ چھو 21 23 25 27 29 یِمن طاق رٲژن منٛز کٔرِو سا تُہۍ شب قدر تلاش گوٚو یہِ چھُ نبوی نسخہٕ یُس اسہِ برونٛہہ کنہِ آو کہ ٲخری عشرس منٛز ٲسِو سا تُہۍ کران شب قدر تلاش یا ٲخری عشرس منٛز یِم زن طاق رٲژ آسان تِمن طاق رٲژن منٛز ٲسِو تُہۍ کران شب قدر تلاش تِکیازِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اعتکاف کران اعتکاف کیازِ ٲسۍ کران اعتکاف گوٚو سٲری در ترٲیِتھ خدا کے در پہ آنا اور اس کا ہو جانا اور توے چھِ أمِس لاگان پردٕ لاگان حظ تتہِ چھِ مسجدِ ہٕنٛز چار دیواری کٲفی تتہِ ما چھِ بیٚیہِ کانٛہہ آسان حظ مگر کانٛہہ چیٖزٕے چھُنہٕ آسان سورُے ترٲیِتھ آسان آمُت پتہٕ تہِ چھِ أمِس لاگان نہ حظ أمِس لٲگِو یِم پردٕ یہِ چھُ أمِس احساس دِلاوُن تو اب خدا کے در کا مہمان ہے تو گدا ہے اب خدا کے در کا دنیا سے تو کٹ کے آیا ہے اب آپ کا کام ہے اور آپ کے رب کا کام ہے ڈھونڈیے آپ اب شب قدر کو تو رسول اللہ صلی اللہ علیہ وسلم پتہ شب یمن عشرس ٲخری عشرس اعتکاف کران اور تمہِ پتہٕ شب قدر ہٕنٛز تلاش کران یہِ اوس اہتمام آسان شب قدر ہُنٛد شب قدر ٲسۍ تِم تلاش کران ڈاکٹر صٲب قطع کلٲمی خٲطرٕ معذرت اتی پٮ۪ٹھ کرو أسۍ تسلسل جٲری مگر گۄڈٕ چھُ اَسہِ اخبارن ہٕنٛز سُرخی واتناوٕنۍ ناظریٖن تام تِم چھِ آسان پیاران حالانکہ یہِ چھُ بے ادبی گژھان مگر کینٛہہ ذمہٕ دٲری چھِ اَسہِ پٮ۪ٹھ آسان تہٕ معذرت سان یہِ سُرخی واتناوو ناظریٖن تہٕ ناظریٖن محترم انگریزی روزنامے سے ایک سرخی آپ تک پہنچانا چاہیں گے ڈائریکٹ سائٹنگ ریویلز پازیٹیو ٹرینڈز ان کشمیرز ہانگل پاپولیشن ہرڈز آف 1783 اسپاٹڈ ان داچیگام سینسس ریزلٹ ریلیز آفٹر سائنٹیفک اسٹڈیز آف سیمپلز. جی میرے ہاتھ میں ایک مقامی اردو روزنامہ اس کے پہلے صفحے پر اخبار کچھ اس طرح سے رقم تراز ہے. شب قدر کے حوالے سے خبر ہے شب قدر کے موقع پر حضرت بل جانے والے زائرین کے لیے ٹریفک ایڈوائزری شمالی جنوبی اور وسطی کشمیر سے سری نگر آنے والی ٹریفک کے لیے راستے مختص کیے گئے. جی یہ ایک بہت ہی اہم بات ہے کیونکہ زائرین جو ہے آثار شریف حضرت بل جاتے ہیں شب خوانی کے لیے تو پہلے آپ ٹریفک کنٹرول روم سے رابطہ ضرور کر لیں کیونکہ یہ روٹس جو ہیں مختص کیے گئے ہیں. آپ اگر ساؤتھ سے آ رہے ہیں تو الگ روٹ ہے, آپ اگر نارتھ سے آ رہے ہیں تو الگ روٹ ہے, اور آپ اگر سینٹرل کشمیر سے آ رہے ہیں تو ایک اور روٹ کو مختص کیا گیا ہے. ایک اور خبر اسی اخبار سے محکمہ ٹریفک کنٹرول کے 2 پولیس اہلکاروں کے خلاف کارروائی کا حکم. سوشل میڈیا پر ویڈیو وائرل, غیر پیشہ ورانہ حرکت میں ملوث پائے گئے. جی ایک اور اردو روزنامہ میرے پاس اور اس میں سے یہ خبر عالمی سطح پر میک ان انڈیا پہل کی طرف سے کی گئی پیش رفت پر ہمیں خوشی ہے. ملک کی ترقی میں ہر ہندوستانی کا ہاتھ, بھارت کی ترقی کی بلندیوں پر پہنچانے کے لیے پرعزم وزیر اعظم نریندر مودی. جی ایک اور انگریزی روزنامہ میرے ہاتھ میں پہلے صفحے پہ خبر کچھ اس طرح سے ہے ایڈمنسٹریٹنگ change in socio-economic landscape of J&K with citizens participation. LG عوام کی آواز شیئرس انسپائرنگ سٹوریز آف چینج میکرز. ایک اور خبر اسی اخبار سے J&K emerges top performer in states on support to startup ecosystems ranking official. جی آخری اردو روزنامہ میرے پاس اور اس میں یہ خبر شائع ہوئی ہے زوجیلا پر بھاری برفانی تودہ گرایا, 5 گاڑیاں دب گئیں, 6 افراد کو بچا لیا گیا. محکمہ آفات سماوی کی طرف سے 4 اضلاع میں تودے گرنے کی وارننگ.
جی मौसम के हवाले से अखबार में खबर छपी है। मकामी उर्दू रोजनामा अखबार लिखता है, मगरिबी हवाएं वादी में दाखिल, मौसम ने ली करवट, श्रीनगर समेत शुमाल और जनूब में बारिशें, आज और कल मूसलाधार बारिशों का इम्कान, कहीं कहीं हल्की बर्फबारी मुतवक्का। एक और खबर इसी अखबार से कोविड के हवाले से है। जम्मू व कश्मीर में कोविड-19 जम्मू व कश्मीर में कोविड-19 लहर उतार चढ़ाव के साथ जारी, 104 नए मामले दर्ज, कोई अमवात नहीं, 63 शिफायाब। ये मेरे हाथ में एक आखिरी रोजनामा है, मैं चाहूंगा कि आप बातचीत को आगे बढ़ाएं। जी, बातचीत को आगे बढ़ाने से कबल आप जानते हैं कि गुड मॉर्निंग एजुकेशन का भी अहतमाम हमारे प्रोग्राम में होता है। आज देखते हैं किन नुकात पे डॉक्टर तारिक मरगूब जो है नजरसानी करते हैं, रोशनी डालते हैं। उसके बाद हम अपने मेहमान से लैलतुल कद्र के बारे में और बातचीत करेंगे। आप देखते रहिए प्रोग्राम गुड मॉर्निंग JNK। गुड मॉर्निंग, अस्सलाम वालेकुम, आदाब। आज हम बात पहले करेंगे सेगमेंट में, जब हम एजुकेशन की बात करते हैं तो हमने लिमिट किया हुआ है सिर्फ नंबर्स पे। हम मानते हैं बच्चे ने नंबर लाए या ग्रेड्स अच्छे आ गए तो बच्चा कामयाब है। देखिए, इन फ्यूचर मोस्ट ऑफ द करियर्स आर गोइंग टू बी ऑटोमेटेड एंड दोज हु सक्सीड विल हैव टू बी क्यूरियस, इनोवेटिव विद रेजिलियंस टू अडॉप्ट न्यू चेंजेस। आगे जाके बच्चे जो 21वीं सदी में हैं, हमें नहीं पता किस जॉब में, क्योंकि वो जॉब अभी क्रिएट ही नहीं हुआ है जिसके लिए हम उनको तैयार कर रहे हैं। वो टेक्नोलॉजी अभी बनी ही नहीं है जिसके लिए हम उनको तैयार कर रहे हैं। तो हमारा मकसद है कि बच्चा आगे कामयाब कैसे होगा, सिर्फ नंबरों से नहीं। नंबर लाना बहुत अच्छी चीज़ है, ग्रेड्स अच्छी है, लेकिन हम उन पर उतना प्रेशर डालते हैं कि देखिए 4,000 बच्चे या 10,000 बच्चे कहीं अपीयर होते हैं नीट में, उनमें से 100 बच्चे सिलेक्ट होते हैं, तो वो जो बाकी रहते हैं 99% वो फेल नहीं होते हैं, लेकिन हम उनको फेल कर देते हैं उस वजह से। आप देख लीजिएगा, ये जो प्रेशर है बिल्ट अप, जब प्रेशर करते हैं बच्चों पे हम, तो उन पे जहनी तवाजुन खुदा न खास्ता खराब हो जाता है। उनको लगता है कि हम फेल हो गए हैं क्योंकि मेरे पास नंबर थोड़े कम आ गए हैं। देखिए, हर बच्चे के पास टैलेंट होता है, उसको निखारने की ज़रूरत है। आप देख लीजिएगा, ये प्रेशर अगर बच्चे को बेटा इस किताब में भी नंबर लाने, इस किताब में भी लाने, तो इतना प्रेशर बच्चे पे दे देते हैं कि उस प्रेशर में आपने देखिए टाइम्स ऑफ इंडिया में अभी एक रिपोर्ट आई थी, 26 बच्चे हर दिन खुदकुशी कर रहे हैं इंडिया में 24 घंटे में, यानी 9,000 बच्चे एवरेज हर साल खुदकुशी करते हैं बिकॉज ऑफ दिस प्रेशर। ये प्रेशर एग्जाम का प्रेशर, एकेडमिक प्रेशर कि नंबर लाने हैं, तुम वरना फेल हो जाओगे अगर इस लेवल पे नहीं आए। अगर तो ये देखिए, ये जो हमारा सिस्टम है, ये पर्पस ऑफ एजुकेशन हमारा जो है वो है कि आइडेंटिफाई पैशन, गेन नॉलेज, एक्सेल इन लाइफ। हमने रैट रेस बनाया है इसको कि नंबर अच्छे आने चाहिए, ग्रेड्स, इसमें दौड़ते रहो, स्कोर्स अच्छे नहीं आए तभी तुम आपको अच्छी जगह पे जाओगे, एडमिशन मिलेगा और तुम कामयाब हो जाओगे जिंदगी में, और अगर तुम रह गए तो तुम फेल हो। तो ये बच्चे डिप्रेशन में आ जाते हैं, उनको लगता है कि मैं तो फिर बस गया, उनका सेल्फ एस्टीम खत्म हो जाता है और कुछ कोप नहीं करते। वो उनको लगता है कि मैं तो फेल हो गया जिंदगी में क्योंकि मैं मेडिकल में नहीं गया। और मैंने अभी बताया जो अल्लाह बचाए बाकियों को इससे बचाए, उनमें खुदकुशी का रुझान बढ़ जाता है। हमें देना है उनको कॉन्फिडेंस, हमें उनको बोलना है यू कैन डू इट। देखिए, अल्बर्ट आइंस्टाइन ने कहा है, इफ यू जज अ फिश बाय इट्स एबिलिटी टू क्लाइंब अ ट्री, इट विल लिव इट्स होल लाइफ बिलीविंग दैट इट इज स्टूपिड। अगर हम उनको ये बताएंगे कि हर किसी में, मैंने जैसे आपको बताया, हर किसी में अपना टैलेंट है, हर किसी में अपने वो टैलेंट को निखारना है। देखिए, मैंने आपको बताया कि यूनेस्को की एक रिपोर्ट आई है रिसेंटली कि अगले 15-20 साल में दुनिया में इतने ग्रेजुएट्स प्रोड्यूस होंगे जितने हिस्ट्री ने अब तक प्रोड्यूस किए हैं। सो दीज डिग्रीज आर गोइंग टू बी ओनली एंट्री पास, नंबर से नहीं। आपके यू विल नॉट बी हायर्ड बिकॉज ऑफ ओनली नॉलेज, if you will be hired only if you are able to use that knowledge creatively. So creativity, देखिए हमें creativity, social skills, communication skills, ये चीजों पे फोकस करना है, और क्रिटिकल थिंकिंग। अगर बच्चे क्रिएटिव बनेंगे तो आगे वो कामयाब हो जाएंगे। इसके लिए वर्कशॉप्स कराए जा सकते हैं, इसके लिए बच्चों को थ्रू ISPD, इंटेलेक्चुअल सोशल एंड पर्सनैलिटी डेवलपमेंट प्रोग्राम्स आर मस्ट। देखिए, गोल सेटिंग बच्चों को सिखाना है कि बेटा, और ये कहना है कि बेटा कोई बात नहीं, इसमें तुमने ये, उसमें कोई ना कोई टैलेंट होगा क्योंकि ऊपर वाले ने हर किसी में, वी आर यूनिक, और वो यूनिकनेस बाहर आ गई। और ये रोल टीचर्स का भी है। देख लीजिएगा, जरूरी नहीं है कि मैंने जैसे कहा अभी, जैसे अल्बर्ट आइंस्टाइन कह के मछली को बोलेंगे पेड़ पे चढ़ जाओ, वो नहीं चढ़ सकते, तो इसका मतलब नहीं है वो फेल है, उसमें कुछ और स्किल है। पानी में जिस तरीके से वो तैर सकते हैं, बाकी जानवर नहीं तैर सकते उस तरीके से। तो ये स्किल्स हम नर्चर कर सकते हैं बच्चों, तभी कहते हैं नर्चर बाय नेचर। अगर हम, वरना हम कहते हैं मैं डॉक्टर नहीं बना, मेरा बेटा डॉक्टर ही बनना चाहिए,
अंगूर से आप सेब नहीं निकाल सकते। हमें जो वीकनेस होती है हम उसी पे 4 ट्यूशन लगा देंगे, उस पे तो वो ठीक है, वो नॉर्मल हो जाएगा, लेकिन वी शुड नो आवर वीकनेसेस बट वी शुड फोकस ऑन आवर स्ट्रेंथ। अपनी स्ट्रेंथ पे अगर हम काम करेंगे, बच्चे की स्ट्रेंथ पे, क्योंकि हर किसी में कोई ना कोई टैलेंट होता है, अगर उस पर काम करेंगे तो हर बच्चा कामयाब होगा और फ्यूचर के लिए तैयार हो जाएगा। आज आप मुझे दे दीजिए इजाजत और आप देखते रहिए गुड मॉर्निंग JNK। वेलकम बैक नाज़रीन, आप प्रोग्राम गुड मॉर्निंग JNK देख रहे हैं और आज हम बात कर रहे हैं शब कदर के हवाले से एक खंदा पेशा आलिम दीन से डॉक्टर अब्दुल मजीद नदवी साहब। डॉक्टर साहब बहुत ब्रेक ब्रोह अर्ज कराएं जे गो अरबी ज़बान पे अबूर दस्तरस सह समझ अरबी ज़बान, तम पत वन तुम कशिर पे अत वजाहत करान, अत अलग तसीर तो अलग असर वनकन महसूस कैफियत करान। इसलिए यस तह नश असल कत हकीकी कत मकसद कत जान, सह गो यह कि यमिश यह शब गो अस नसीब, यह खुशकिस्मत, वह कमन आमाल एहतमाम करो, कम इबादत करो युत जन यह शब अस रज नेर। रुत सवाल यह सवाल यम स्टेज पे वारिया कम गमुत, मे बसान गोडनुक यह सवाल वारिया कम वजाहत चीज। शब कदर हंदिस सिलसिलस में जन मामूलात लुकन हुंद कि लुक शब खानी करान, पे अत चाय दामा वगैरह वगैरह सोरे कि तो मे नज़दीक बहुत वन मे नज़दीक यह बेहतर चीज़ कहें तिक अक्सर शब कदर हज फजीलत बयान करना आमच, इमाम सबो 3 जुमा शब कदर हज फजीलत बयान कर्म, तो योतोतामत वो मामूलात कि शब कदर कित मनावो यह शब कदर मान तो तुम अगर सानी जिंदगी में शब कदर आई इम 63 वरी 1000 रेत गो 63 वरी तो 4 रेत सानी जिंदगी में वो कदर करें। यानी अकिस मगरिब युथी मगरिब नमाज पत पज असी शब कदर हज कदर करें चु। मगर बदकिस्मती कि ये अमे दो शब कदर दो नमाज 10:30 बजे थावन, वो 2-3 घंटे जाय कर, मतलब अमिच अजमत जान बावजूद नमाज तखीर सान थावन। शब कदर हंद मामूलात मुतयन आमद करने कि यथ मा क्या रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम करान, बल्कि सान उलमा लिखान कि यथ रस अंदर तिलावत सुत अमल खैर, कुरान मजीदस अंदर तदब्बुर सुत अमल खैर, सदक़ करो तुम तथ लग मिनट सुत अमल खैर, जिक्रुल्लाह करो तुम सुत अमल खैर, दुरूद शरीफ पढ़ो तुम सुत अमल खैर, काम करो तुम दुआ करो तुम सुत अमल खैर। मगर अख चीज युस जन खास कोर्मुत रसूल करीम सल्लल्लाहु अलैहि वसल्लम यमुक एहतमाम पज करुन, यमुक न एहतमाम गसान कह, सह गो यह कि यम सात हजरत आयशा सिद्दीका रज़ियल्लाहु ताला अन्हा अर्ज करुक या रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम अगर मे या कह शख्स शब कदर परवरदिगारन अता कर लब आई शब कदर तो शब कदर हुंद तेल क्या करो फरमाओ तेल गस वनुन अल्लाहुम्मा इन्नका अफुवन तुहिब्बुल अफ़्व फ़अफ़ु अन्नी। अल्लाहुम्मा ए सानी परवरदिगार या ए परवरदिगार इन्नका बेशक छु तुई अफुवन सठा माफ करने वाले मुबालग सठा माफ करने वाले छु तुई बेशक तुहिब्बुल अफ़्व बेचो ए परवरदिगार तुई माफ करने पसंद करा, तुहिब्बुल अफ़्व आप माफ करने को पसंद करते हैं, फ़अफ़ु अन्नी तब मत कर तो उफू। यह माह रमजान यह रात शब कदर हज यह हदीस सही साबित कि यम दुवो गस एहतमाम सपदुन, गो अख पज यम दुवुक एहतमाम करुन, बार बार करुन ताखिर सान नमाज पढ़िए। मे बसान कि यह जान चीज तो वो चूंकि सारी परमित लिखमित कहें, वो थोड़ा अत कह ओड़ घंटा घंटे वाज तर्ने वो लुकन शूर आमुत अड़ गर शब कदर मनावा अलग अलग कमरन में इन पन्न गुनहन पे वदन आहवजारी कर मजमस में सो मौक मिलान आहवजारी कर पन्न पतमन सियाहकारी पे सात नजर त्राय पे खलवत तनहाई यह कह एक्शन करमिस मिल ये दिलस सुकून। तो गो शब कदर मा हेकी तिलावत कर जिक्रुल्लाह कर प्रत चीज क्या हेकी कर नवाफिल कर, मगर 3 चीज यम जन बह ये तह ब्रोखन अर्ज कर 3 चीजन हज गस एहतमाम कर रत अंदर जरूरी। अख चीज तोब
چونکہ یہ بخشش رات، یہ مغفرت رات، دعا تہ نا تحب العفو، تو یہ چھو معاف کرن وول، آج کر تو میں معاف، کیا پتہ بت ایسے زندگی میں نصیب میں یہ رمضان نہ آ جائے، کیوں نہ میں آج ہی بخش والوں اپنے گناہوں کو، کیونکہ یہ رات میں نا تمام فیصلے فرشتن حوالہ کرنا، فیصلے اجل، عمر، رزق، سارے معاملے حوالے کیے جاتے ہیں، اگے اور بجٹ پیش کرنا، کیا پتہ آسنا سانہ موتک بجٹ ما لسٹ ما تت بیش نا یہ شارٹ کٹ اس میں کرو پگہ گل رب ذوالجلال اس نا تیژا وٲنٛس کہ ییٖژاہ تۄہہِ باقین امتن دِژ، بالکل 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 یہ تو گو یتھ ما گژھِ توبُک یہ توبٕچ کثرت کرٕنۍ، تکیازِ حدیث شریفس ما چھُ ان اللہ یبسط یدہ باللیل، اللہ تعالیٰ یہ حدیث شریفک مفہوم چھُ اللہ تعالیٰ چھُ دۄہلہِ پنٕنۍ اتھٕ زٕ یِتھ کٔنن وہراوان، کیا بات، کمن خٲطرٕ بندن لیتوب مسی، تاکہ یم دہل سے اللہ تعالیٰ ات کن اتھ زٕ مژراوان تاکہ یم راتلہِ گناہ کر آجا میرے پاس معافی منگ سے بغیر ایسے سبحان اللہ، اور پتہ رات کی ات پھیلاواں اللہ تعالیٰ پتہ ونان امس دہلی اس گناہ کرت آو، اے دن میں گناہ کرنے والے آجا میرے دربار میں، میرے توبے کے دروازے کھلے ہیں، میں تمہیں معاف کروں گا۔ تو گۄڈنیُک چیز گژھِ یتھ رٲژ اندر یہ خیال تھاوُن کہ یتھ ما گژھِ توبٕچ استغفار کرُن، اگر ام توبسی ما یہ رات گزر اور امس میلیو نا امس زن اس واریاہ کی چیز منگن، امس میلیو نا ٹائم، اللہ تعالیٰ بن مانگے اسے توبے کی برکت سے وہ چیزیں عطا کر دے، وہ تو حیا بھی جانتے ہیں نہا بھی جانتے ہیں، گو اخ چیز توبہ دویم چیز گژھِ یتھ منٛز اہتمام کرن یُس زن کم چھُ یِوان اہتمام کرنہٕ حظ، دعا گژھِ یتھ منٛز کثرت سۭتۍ منگُن، سفیان ثوری تو رحمۃ اللہ علیہ ونان دپان الصلاۃ الدعاء عندی افضل فی هذه اللیلۃ من الصلاۃ، دپان مےٚ نزدیک چھُ یتھ رٲژ اندر نماز کھۄتہٕ زیادٕ افضل سُہ چھُس بہٕ سمجھان کتھ دعاس، یتھ رٲژ اندر گژھِ کیا کرُن دعاہُک اہتمام کرُن، اللہ تعالیٰ تہِ وَر تِکیازِ أسۍ چھِنہ سٲری غمزد، گۄناہن ہُنٛد بوج تہِ چھُ اَسہِ، بیمارین ہُنٛد بوج تہِ چھُ اَسہِ، مختلف بوج، أسۍ چھِ بوجو دبرٲومٕتۍ چھُنہٕ حظ، بے بس چھِ أسۍ چھِ مضطر چھُنہٕ حظ، بے چین چھِ أسۍ انتشارس منٛز، توے ونان اللہ تعالیٰ امن یجیب المضطر اذا دعاہ ویکشف السوء، امن یجیب المضطر، کون ہے جو مضطر کی آواز کو جواب دیتا ہے، بہرحال سُہ چھُ نا خدا تعالیٰ، مگر ییٚلہِ یہِ مضطر ناد لاے، ناد لایِن کیا گوٚو سُہ گوٚو دعا، اللہ تعالیٰ تہِ ونان قرآن مجیدس میں آپ مجھ سے دعا مانگو میں آپ لوگوں کی دعا کو قبول کروں گا، تو دویم چیز ییٚمیُک اہتمام یتھ رٲژ اندر گژھِ گژھُن سُہ گژھِ گژھُن دعا ہُنٛد اہتمام، ترٛیٚیِم چیز یتھ رٲژ اندر یُس اہتمام گژھِ گژھُن سُہ گژھِ گژھُن صلاتُ التہجد، نماز تہجد گژھِ یتھ رٲژ اندر کیا حظ چھُ ونان اہتمام گژھُن، تو یم چھِ ترٛےٚ چیز جو کرنے کے ہیں مےٚ نزدیک، یم بہٕ پٔرِتھ آس، تہٕ اکھ گوٚو توبہٕ، بیٛاکھ گوٚو دعا، بیٛاکھ گوٚو صلاتِ تہجد، تمہِ علاوٕ چھُ وقت بچان تہٕ یہِ انسان ہیٚکہِ قرآنِ کریٖمس پٮ۪ٹھ تدبر کٔرِتھ، قرآنِ شریفٕچ تلاوت کٔرِتھ، یہ ہیٚکہِ ذکر اللہ کٔرِتھ، چوٗنٛکہِ یہِ رات چھِ أمِس خلوت نصیٖب کران، چھُنہٕ حظ، خلوت چھُ روح، خلوت، اور خلوت پتہٕ چھُنہٕ خلوتُک روح چھُ پتہٕ ذکر اللہ، اگر أمۍ تنہٲیی اختیار کٔر، خلوت کٔرٕن اختیار، کُنہِ مطلب پروردگارس سۭتۍ چھُ أمِس کیٛاہ کرُن حظ، تٔمۍ سٕنٛدِس دروازس پٮ۪ٹھ گژھُن، تمہِ خٲطرٕ چھُ خلوت، اور خلوتُک روح چھُ ذکر اللہ، اگر خلوت بغیر ذکر اللہ کے گزری تو اس کا مطلب حٲصِل گوٚو نہٕ تیٚلہِ کِہیٖنۍ، أتھۍ خلوتس چھُنہ شٲعر ونان ہے آدمی بجائے خود ایک محشری خیال، ہم انجمن سمجھتے ہیں خلوت ہی کیوں نہ ہو، ہم انجمن سمجھتے ہیں خلوت ہی کیوں نہ ہو، یہ چھُ خلوتس منٛز تہِ اکھ انجمن پتہٕ پٲدٕ کران، اگر أمِس توٚگ رۄبِ ذوالجلالس سۭتۍ پنُن ربط قٲیِم کرُن، رٲبطہٕ قٲیِم کرُن، پتہٕ اگر یہِ انجمنس منٛز تہِ چھُ آسان، جمع غفیرس منٛز چھُ آسان، تُہنٛدِ شعرُک مطلب اسے وہاں بھی خلوت محسوس ہوتی ہے، میں ہوں اور میرا پروردگار ہے، أمِس چھُنہٕ پتہٕ أنٛدۍ پٔکۍ تتھ سُہ آسان سُہ کیٛاہ چھُ مےٚ أنٛدۍ پٔکۍ یہ دنیا کی زینتیں رونقیں، أمِس چھُ تتھ انجمنس بے معنی لگتی، بے معنی لگتی، چونکہ اس نقطے پر تو ہم نے خاص طور پر سے نظر ڈالی اس کات کرنا کہ یہ اعمال اگر انسان کوشش کرتا ہے تھرو ترین چیزن پہ زیادہ نظر کہ ان چیزن پہ انسانس فوکس پہ کرن، المیہ یہ کہ اگر اس ونکس وچان شب قدر پہ اس تہ گوڑے کوٚرو ذکر گۄڈنیتھٕے عشاءس منٛز تہِ تاخیر کران، پلس چھِ أسۍ کوشش کران کہ چاے ہنا گٔژھ آسٕنۍ، بریک گٔژھ آسٕنۍ، یِمن چیزن پہ نظر تراوان، اگر وۄنۍ أسۍ وقتس یژھو مطلب مزید
ات مز کی بیٚیہِ کینٛہہ تِمن چیٖزن ہُنٛد اہتمام کرُن کہ یِم زن فٲیدٕ منٛد أکِس مومنس خٲطرٕ روزن کیٛاہ امہِ علاوٕ تہِ ہیٚکہِ انسان اتھ رٲژ منٛز کٔرِتھ؟ آ بالکل تُہۍ ہیٚکِو تمام خرچہِ کامہِ یتھ رٲژ اندر کٔرِتھ حظ صدقات چھُ خاص کر قرآنِ مجیدُک اندر تدبر یہِ چیٖز یہِ ونہٕ بہٕ تُہنٛدِس سوالس دِمہٕ بہٕ یہِ جواب یہِ تُہۍ ووٚنوٕ مےٚ تُہۍ امہِ علاوٕ تہِ ہیٚکو حظ کینٛہہ کٔرِتھ اَسہِ امہِ علاوٕ چھُ مےٚ استدایی تمام سامعیٖنن یا ناظریٖنن یا اَسہِ سارنٕے بحثیتہِ طٲلبِ علم بحثیتہِ اُمتِ رسول اللہ صلی اللہ علیہ وسلم بحثیتہِ اللہ تعالیٰ یتھ زٔمیٖنس پٮ۪ٹھ جانشیٖن یی کہِ اَسہِ پزِ یتھ رٲژ اندر قرآنِ مجیدُک ترجم پرنٕچ کوٗشش کرٕنۍ. کیا بات کیا بات. بس اگر ٹائم بچے دعا پتہ استغفار پتہ تراویح پتہ نماز پتہ تہجد پتہ تمام یس انسانس ایتیاہ اعمال خیر کرن یم اعمال مطلب رٕتۍ تم پتہ اگر امس ٹائم چھُ بچان حظ یہ گژھِ یتھ رٲژ اندر قرآنِ مجیدُک ترجم پرنٕچ کوشش کرُن بیٚیہِ پننِس دلس منٛز یہ عہد کرُن آئندہ کر بہٕ یہِ قرآنِ مجیدس یُس یہِ ترجم چھُ ترجم پرنٕچ کوشش بہٕ وٕچھٕ ہا پروردگارن کیا چھُ مےٚ متعلق اتھ یہ دستور چھُ میانہِ زندگی ہُنٛد بہٕ چھُس امہِ مطٲبق پنٕنۍ زندگی گزاران کِنہٕ نتہٕ چھِ اکثر یِمن شبن منٛز ترجم ورٲے قرآن شریف پرنہٕ یِوان یُس باعث اجرِ ثواب چھُ مگر ترجم بہتر اہتمام افضل چھُ کہ أسۍ پرو ترجمہٕ سان. خٲر ڈاکٹر صٲب آز کوٚروٕ تۄہہِ یہِ بالکل کلیر پکچر کہ اَسہِ کم اعمال پزن کرٕنۍ تہٕ صدقہِ دل سان نیک نیتی سان خلوص نیت سان ییٚلہِ یِم اعمال کرو انشاءاللہ نیری یہِ شب تہِ رٲزۍ یہِ ماہ رمضان تہِ رٲزۍ تہٕ زندگی منٛز یہِ اَسہِ کانٛہہ چھان چھُ یہِ اَسہِ تلاش چھِ آسان یہِ اَسہِ طلب چھِ آسان سُہ تہِ سپدِ انشاءاللہ اَسہِ حٲصِل یۄس دلٕچ سرشٲری چھِ یۄس دلس تراوت چھِ یۄس آز اطمینانٕچ کمی چھِ سُہ تہِ سپدِ حٲصِل. چوٗنٛکہِ ٲخرس پٮ۪ٹھ تُہنٛزِ تشریف آوری ہُنٛد تُلو أسۍ ییٚتہِ فٲیدٕ صدقہٕ فطر چوٗنٛکہِ وۄنۍ چھِ عیٖد تہِ یِنہٕ واجٮ۪ن ییٚمِچ گہما گہمی بازرن منٛز تہِ چھِ أسۍ واریاہ خرچاوان پننٮ۪ن اخراجاتن پٮ۪ٹھ پلو بیکری وغیرہ ہُہ یہِ ماز کۄکر سُہ چھُ ٹھیٖکٕے مگر اتھ صدقہٕ فطرس منٛز چھِ أسۍ تھوڑا بہت کنجوٗسی کران أسۍ چھِ اتھ منٛز عموٗمن یہِ ونان کہِ یہِ مُتعین کرنہٕ چھُ آمُت فار ایگزامپل ییٚمہِ ؤری ہسا چھُ 65 رۄپیہِ یُتُے دِمو یہِ چھُ مگر اصلی منِمم یوٗتاہ تُہۍ ہیٚکِو دِتھ اتھ صدقہٕ فطر دِنس پٔتۍ کِنۍ کیٛاہ مقصد چھُ کوٗتاہ پزِ اَسہِ دیُن اتھ کٔرۍتو تھوڑا بہت وضاحت. یوٚتام صدقہ فطرُک تعلق چھُ تہٕ ییٚمہِ ساتہٕ زکاتُک صدقہ فطرُک معاملہٕ چھُ یِوان یا غریٖبن تہٕ مِسکیٖنن مدد کرنُک یہِ معاملہٕ چھُ یِوان انفاق فی سبیل اللہ تہٕ مےٚ چھُ پیٚوان پنُن اکھ واریاہ مُخلص دوست یاد حظ ناو ہٮ۪مہٕ نہٕ بہٕ کینٛہہ یِم زن کٔشیٖرِ ہِنٛدی روزن وٲلۍ چھِ مگر فی الوقت چھِ فی الحال دہلی منٛز قیام پذیٖر مےٚ چھِ تِم پیٚوان یاد خۄدایَن سٮ۪ٹھاہ نوٲزمٕتۍ تِم کیٛازِ چھُم پیٚوان یاد یہِ تہِ تھاو پوشیٖدَے تہٕ مگر ضروٗر چھُم پیٚوان یاد. بہرحال وَنُن چھُ مےٚ یُس یہِ صدقہ فطر چھِ اَتھ چھِ بَڑٕ اہمیت حظ زٕ اہمیت چھِ اَتھ صدقہ فطرس یہِ پَزِ اَسہِ سمجھنٕچ کوٗشِش کَرٕنۍ. گۄڈٕنٮ۪تھ پَزِ اَسہِ سمجھُن یِتہِ کہِ عیٖد الفطر تہٕ صدقۃ الفطر اَتھ کیٛازِ وَنان عیٖد الفطر کیٛازِ وَنان اَتھ منٛز چھُ خیال آمُت تھاونہٕ مِسکیٖنن ہُنٛد نادارن ہُنٛد غریٖبن ہُنٛد اگر بلکہ آمُت چھُ حدیٖثن منٛز چھُ آمُت اگر کانٛہہ اِنسان صدقہ فطر ورٲے صدقہ فطر کوٚرُن نہٕ ادا کینٛہہ تمہِ ورٲے گوٚو سُہ عیٖدگاہس منٛز تو اللہ کی ہاں عیٖدگاہ میں اس کی آمد جو ہے نا وہ بڑی ناپسند ہے. تٔمۍ سٕنٛز سُہ آمد عیٖدگاہس منٛز سُہ چھُ ناپسند رۄب سٕنٛدِس دربارس منٛز اگر صدقہ فطر کوٚرُن نہٕ ادا کینٛہہ. صدقہ فطرس چھِ امیِکۍ چھِ زٕ فوٲیِد حظ. اکھ فٲیدٕ چھُ یہِ زِ یہِ صدقہ فطر چھُ أمِس اِنسان سٕنٛز یِم روزٕ چھِنہٕ حظ تِمن صاف تہٕ پاک کران. صدقۃ الفطر یُس چھُ یِم چھِ من اللغوِ والرفث چھُ آمُت حدیٖثس منٛز غلطی چھِ گژھان زیہِ سۭتۍ زبٲنۍ سۭتۍ اَسہِ یِمن 30 یا 15 دۄہن منٛز اَسہِ لغزش چھِ گژھان ضروٗر أسۍ وَنو لغزش گژھن نہٕ تِم لغزش صاف کرنہٕ خٲطرٕ تِم چھلنہٕ خٲطرٕ کہِ یِم گژھِ یِم روزٕ بالکل صاف واتہِ تہٕ تمہِ خٲطرٕ چھُ صدقہ فطر یِوان سُہ چھُ یِمن غلطین صاف کران یِم چھِ صاف خۄدا سٕنٛدِس دربارس منٛز قبوٗل گژھان. گوٚو اکھ فٲیدٕ گوٚو یہِ اکھ اہمیت. دوٚیِم اہمیت چھِ أمِس یہِ کہِ وطعمتن للمساکیٖن یہِ چھِ یِم مِسکیٖن چھِ آسان نادار غریٖب یہِ چھِ تِہنٛدِ عیٖز ہُنٛد سامان بنان حظ. گوٚو یہِ گوٚو صدقہ فطرٕچ اہمیت. اتھ سلسلس منٛز ووٚنو تۄہہِ بیٛاکھ سوال یہِ کیٛاہ کڑو أسۍ اَسہِ چھِ تِمے کٕنکہٕ کِلوٗ یاد تھٲیمٕتۍ حظ یَنہٕ پٮ۪ٹھ بہٕ تہِ بوٚڑ گوس حظ تتہِ چھِ بہٕ چھُس یِمے بوزان یا کٕنکہٕ کِلوٗ 2-3 کٔڑِو سا یا 50-60 حالانکہِ وۄنۍ چھُ الحمدللہ واریاہن لُکن شعوٗر آمُت حظ پٔتمیو واریاہو ؤرِیو پٮ۪ٹھ چھِنہٕ واریاہ یِم زن خٔدرٕ باو چھِ دِوان حظ یِم زن کِشمِش باو چھِ دِوان ژامنہِ باو چھِ دِوان مےٚ نزدیٖک
طریقہ چھو ات یمو 65 رۄپیہِ چھُ متعین کوٚرمُت یہِ چھُ اکھ یُس زن مڈل کلاس فیملی آسہِ منیمم پاسبل کوٗتاہ تھومُت تِم ہٮ۪کن یِم 65 رۄپیہِ دِتھ حظ مگر یِمن انسانن یا اللہ تعالیٰ دولت پنُن فضل چھُ عطا کوٚرمُت تہٕ تِم گژھن خضر حساب کڑن یُس زن خضر تہِ چھُ آمُت ژامن تہِ چھُ آمُت حظ کشمش تہِ چھُ آمُت حظ خضر چھُ وٕنکیٚنس بہتریٖن خضر یُس چھُ سُہ چھُ وٕنکیٚنس گژھان 1900 رۄپیہِ کِلوٗ حظ میانہِ حساب گژھن اہلِ ثروت یہِ خضرِ حساب کڑن حظ اگر گرس منٛز 4 بٲژ 5 بٲژ چھِ گوٚو اگر 100 حساب کڑن تِم گوٚو أکِس مسکیٖنس گژھِ عیٖز دۄہ خوشی ہُنٛد سامان بنہِ تٔمِس گوٚو یِم گژھن اَمہِ اعتبار کڑٕنۍ حظ ہم کٕنکھٕے یٲتۍ گژھن نہٕ یاد تھاوٕنۍ کینٛہہ فیملی چھِ تِم یِم دیُن چھِ یژھان تِم دِن 65 حساب اور دِنۍ گژھن یہِ صدقہ فطر سٲری حظ یتھ ما گژھِ بیاکھ نقطہٕ اوسُس بہٕ راتھ حظ پران یتھ ما یہِ کہِ غریٖب تہِ گژھِ یتھ ما کوشش کرُن یہ سا کیا چھُ ونان یہِ صدقہ فطر دِنٕچ میں یژھان مولوی صٲب أتی سوال کرُن یُس تۄہہِ کتھ دوٚپوٗ کہِ 65 رۄپیہِ چھِ أسۍ أکِس مڈل کلاس فیملی اپر کلاس دی تمہِ ہیوٚر وۄنۍ چھُ کانٛہہ شخص سُہ تہِ آسان کانٛہہ گرٕ چھُ سُہ تہِ آسان غریٖب چھُ کوٗشش کران بہٕ دِمہٕ ہا صدقہ فطر مگر یِمن 2 کِلوٗ یہِ تہِ أسۍ ونان چھِ یا 65 رۄپین سُم چھِنہٕ أمِس وٕکت آسان کِہیٖنۍ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ أمۍ سٕنٛدِ خٲطرٕ چھُ یہِ چھُ گوٚو امیُک مطلب گوٚو یہِ چھُ أمِس چھُ اَسہِ خیال تھاوُن صدقہ فطر کیٛازِ آو گوٚو کینٛہہ انسان کینٛہہ گرٕ آسان سانہِ سوسایٹی منٛز تِم یِمن نہٕ کانٛہہ چارہ یِم نہٕ 65 رۄپیہِ تہِ ہٮ۪کن نہٕ صدقہ فطر کٔرِتھ امیُک مطلب گوٚو تِم چھِ مستحق توے چھِ ماہ رمضانس منٛز عیٖز برونٛٹھ تِہنٛزِ عیٖزِ ہُنٛد پننہِ عیٖزِ برونٛٹھ تِہنٛزِ عیٖزِ ہُنٛد خیال تھاوُن پننہِ خوشی برونٛٹھ تِہنٛزِ خوشی ہُنٛد خیال تھاوُن پننٮ۪ن بچن ہُنٛد پلون ہُنٛد انتظام ژوٚٹ ووٚٹ تمہِ برونٛٹھ تِہنٛزن غریٖبن ہُنٛد بچہِ تِہنٛز عیٖز تِہنٛز خوشی ہُنٛد انتظام کران یہِ چھِ یِم کمہِ ذٔریعہٕ کران أسۍ یہِ چھِ یِم صدقہ فطرٕکۍ ذٔریعہٕ یِوان صدقہ فطر یتھ منٛز چھُ عموٗمن أسۍ ماہ رمضانس منٛز صدقات خیرات زکات دِوان صدقہ فطر تہِ دِوان چوٗنٛکہِ یتھ منٛز چھُ کانٛہہ تہِ رٕژ کٲم آسہِ تتھ چھُ واریاہ ثواب تتھ چھُ واریاہ اجر اتھ منٛز چھُ اکھ چیٖز حظ یُس بہٕ گۄڈنٮ۪تھ تہِ اوسُس کران تشہیٖر چھِ أسۍ اتھ زیادٕ دِوان کران چھِ کم زیادٕ چھِ ایڈوَٹیٖزمنٹ کران یُتھ زن ییٚمہِ سۭتۍ زن یہِ رِیاہُک اکھ ایلمنٹ شٲمِل چھُ گژھان یُس زن آغازس منٛز تہِ مےٚ ذِکر کوٚر کانٛہہ چیٖز اپلوڈ کرُن اگر ترغیٖب کہِ مقصد مطلب کانٛہہ انسپایر کرنہٕ کہِ مقصد یہِ چھا جٲیز پتہٕ اگر أسۍ اتھ ایڈوَٹیٖزمنٹ کرو یہِ کوٗتاہ غلط چھُ کانٛہہ چیٖز اگر یہِ چھُ نیت یہِ چھُ دراصل نیتن پٮ۪ٹھ دارومدار اگر کانٛہہ چیٖز چھُو تُہۍ بطورِ ترغیٖب لُکن اُبھارنہٕ خٲطرٕ کیٛاہ چھُ ونان مٲیل کرنہٕ خٲطرٕ بہتر چھُ مگر واریاہ حدس تامتھ گژھِ تتھ کیٛاہ چھُ ونان یہِ ہسا تتھ تہِ احتراضٕے کرُن حظ لُکن لُکن لُکھ کُنہِ چیٖزس کُن مٲیل کرنہٕ خٲطرٕ ییٚتہِ زن آز برونٛٹھ واریاہ اسہِ برونٛہہ کنہِ وسٲیل ٲسۍ آسان لُکھ رٲغِب کرنہٕ خٲطرٕ تتہِ چھُ آز تہِ تِم وسٲیل موٗجوٗد کانٛہہ ضروٗرت چھنہٕ سوشل میڈیاہس پٮ۪ٹھ اَمہِ خٲطرٕ کُنہِ چیٖزٕچ توتہِ تشہیٖر واریاہن جاین چھُ صدقہ فطر اجتمٲعی صوٗرتس منٛز جمع گژھان حظ تہٕ مےٚ چھُنہٕ باسان کہِ سٲنۍ یِم بٔڑۍ بٔڑۍ علما چھِ یتھ منٛز چھِ عرب علما چھِ خاص کر ڈاکٹر یوسف القرضاوی صٲب چھِ تِم چھِ یہِ ونان زِ یُس یہِ صدقہ فطر چھُ یہِ گژھِ انسان انفرٲدی طور ادا کرُن اجتمٲعی طور مہ کٔرِو یہِ زٕہٕنۍ جمع انفرٲدی طور کٔرِو یہِ جمع تو پتن گژھِ یِمن سارنٕے یہِ گرٕ پتہٕ گرٕ محل پتہٕ محل أمِس أکِس انسانس یہِ فکرِ ترُن نہ میٲنِس معاشرس منٛز کتہِ کتہِ چھِ غریٖب کتہِ کتہِ چھِ مستحقیٖن پانہٕ آیڈینٹِفاے توے چھُنہٕ صدقہ فطرس منٛز اجتمٲعی نظم مطلوب کینٛہہ حظ یہِ گژھِ تِمن جاین اور یہِ کرِ تِمن یہِ آسہِ تِمن خبرگیری دِوان گوٚو صدقہ فطرُک اصل مقصد چھُ أمِس انسانس گژھِ پننِس معاشرس منٛز یہِ فکرِ ترُن مےٚ گژھِ یہِ فکر روزٕنۍ فاقہٕ ما چھُ کانٛہہ خبرگیری ہُنٛد محبتُک تہٕ انفاقُک یہِ ہسا ییٚمِس جذبہٕ گژھِ أمِس اندر پٲدٕ گژھُن بیٚیہِ گژھِ صدقہ فطر دِنہٕ وول یا زکات دِنہٕ وول یہِ تہِ پننِس ذہنس منٛز یہِ یاد تھاوُن میں کوئی صدقہ فطر یا زکات دِتھ کوئی احسان نہیں کر رہا ہوں بلکہ میں خدا کا حق ادا کر رہا ہوں اور اس کی کیا کر رہا ہوں ہمس چھُس کران مطلب ہم سٕنٛز خبرگیری چھُس کران احسان چھُس نہٕ جتلاوُن بلکہ احسان چھُس خۄدایس کرُن خۄدایس کُن کہِ ژےٚ دیُتُے مےٚ پزے یہِ خٲر کرنُک مجھے ڈاکٹر صٲب اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیٖق یِم تہِ تُہۍ کتھٕ ؤنِو تِم چھِ اَسہِ خٲطرٕ معاشرس خٲطرٕ بہتری ہٕنٛز کتھ فلاح چہِ کتھ اللہ تعالیٰ دِیِن تِمن پٮ۪ٹھ عمل کرنُک توفیٖق ٲخرس پٮ۪ٹھ مختصر دعا کینٛہہ کرو
اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اللهم انت ربنا لا اله الا انت خلقتنا ونحن عبادك ونحن على عهدك ووعدك ما استطعنا. نعوذ بك من شر ما صنعنا نبوء لك بنعمتك علينا ونبوء بذنوبنا فإنه لا يغفر الذنوب إلا أنت. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. لا إله إلا أنت سبحانك إني كنت من الظالمين. فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله على محمد وآخر دعوانا أن الحمد لله رب العالمين. تو تشریف آوری ہن سٹھا سٹھا شکریہ. بڑ مزہ آو یت کن تہ گفتگو کرو تو یم نکات تہ بٔرِو. سٹھا سٹھا شکریہ سٲنۍ دعوت قبول کرنہٕ خٲطرٕ تہٕ یور تشریف آور سپدن خٲطرٕ. تہند سٹھا شکریہ کہ مے ہیو ناچیز طالب علم بلون تو اتھس بڑس حق چھ کہ بہ چھس نہ یتھ سٹیجس یہ تہند بجر یہ تہند بجر. ناظرین محترم آپ سے بھی یہ گزارش جاتے جاتے کہ آپ جب آج شب خوانی کریں گے دعائیں مانگیں گے تو ہمیں ضرور اپنی دعاؤں میں یاد رکھیں. امت مسلمہ کو یاد رکھیں, عالم انسانیت کو یاد رکھیں اور خیر کی دعائیں مانگیں ہمارے لیے بھی ضرور. ہم بھی آپ کے لیے دعا گو رہیں گے انشاءاللہ. اسی نوٹ پہ مجھے اور اشفاق کو اجازت دیجیے. آپ اپنا خیال رکھیں. ہماری دیگر نشریات کا لطف لیجیے. بالخصوص اس پروگرام کو پیار اور محبت سے نوازتے رہیں جس کا نام ہے گڈ مارننگ جے اینڈ کے.